اسہ پز دینس حفاظت کرن یتن موقعن یمس یہ ونن آ سو تہ ونن محل ونن ہے خاندر شبن ونون ستی میت شبن ودن ستی یہ دین شن دین یہ حدیث چن حدیث یہ پانے اس گڑم سے کا یہ شن کتاب و سنت یہ شن قران یہ شن حدیث یہ پانے اس ون نہ سادگی سان شو خاندر شبن اسراف ورائی شو خاندر شبن اتمن چ برکت اتمن چ خیر علیکم ورحمت اللہ تعالی وبرکاتہ ان الحمد لله نحمده ونستعينه ونستغفر ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له اشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله اما بعد يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون يا ايها الناس اتقوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والارحام ان الله كان عليكم رقيبا يا ايها الذين امنوا اتقوا الله وقولوا قولا سديدا يصلح لكم اعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما الا فان خير الحديث كتاب الله وخير الهدي هدى محمد صلى الله عليه وسلم وشر الامور محدثاتها الا وكل محدثه بدعه وكل بدعه ضلاله وكل ضلاله في النار يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد اعوذ بالله من الشيطان الرجيم هن لباس لكم وانتم لباس لهن اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين اللهم رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا ارحم الراحمين آمين يا رب العالمين ہم تو مائل بکرم ہے کوئی سائل ہی نہیں راہ دکھلائے کسے رہ روے منزل ہی نہیں قوم مذہب سے ہے مذہب جو نہیں تم بھی نہیں
جذبہِ باہم جو نہیں محفلِ انجم بھی نہیں قلب میں سوز نہیں روح میں احساس نہیں کچھ بھی پیغام محمد کا تمہیں پاس نہیں یوں تو سید بھی ہو مرزا بھی ہو افغان بھی ہو تم سے بھی کچھ ہو مگر یہ تو بتا کیا مسلمان بھی ہو تم وزا میں تم ہو نصارا تو تمدن میں ہنود یہ مسلمان ہے جنہیں دیکھ کر شرمائے یہود سری تعریف اللہ تعالیٰ حق یم اللہ تعالیٰ پن فضل و احسان سوت اسی بہترین موقع فراہم کر اس کن یت خیر واجنی مجلس اندر جمع اللہ تعالیٰ بنائن سون جمع گسن رحمتک جمع گسن سون نیرن بنائن اللہ تعالیٰ مغفرتک نیرن اللہ تعالیٰ کرن یہ سون سمن پنس دربار اندر قبول درود تو سلام اسن احمد مجتبی محمد الرسول اللہ صلی اللہ علیہ وسلم یم اللہ تعالیٰ مبعوث فرما انسانیت کی ہدایت باپت یمن پہ ایمان واجب یمن پہ درود و سلام سوزن عظیم عبادت اللہ تعالیٰ سنز رحمت اسن صحابت الکبار رضوان اللہ تعالی علیہم اجمعین تبا تابعین اتباء تابعین بزرگان دین اولیاء کاملین علماء دین اللہ تعالیٰ ولین یمن تماما پنس رحمت ساندر اللہ تعالیٰ ولین حاضرین تغائبین پنس رحمت ساندر آمین یا رب العالمین کتاب و سنت چکرن بیان کہ نکاح عبادت اور عبادت سوید سوید فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم نکاح شو گنہ و نش بچنک ذریعہ حدیث کرک بیان یس تو سرنی یاد آسے یا معشر الشباب من استطاع منکم الباء فلیتزوج امت کے نوجوانوں یل تو استطاعت لبیو تو کرو نکاح علماء شی استطاعت زمانہ کرن بیان اکھ معنی یہ گس مالی استطاعت لب یعنی یہ گس ات قابل آسن یہ گس مہر ہکن ادا کرت بیاکھ معنی چھ استطاعتس یہ گس جسمانی استطاعت لب نوجوان سا ون یل سے استطاعت لبیک یعنی مالی استطاعت بی لبیک جسمانی استطاعت فلیت زوج پس کرز فل پور نکاح ام پت کر ات حدیثس مز نکھک ز فہد بیان محمد الرسول اللہ صلی اللہ علیہ وسلم فانه اغز للبصر امی نکاح کی برکت کری اللہ تعالی سے گز بصر عطا مان گو چانن چشمن تو چانن نظرن کر حفاظت ذات ذل جلال حضرت اللہ بد نظری نش بچائی اللہ تعالی غلط نظروں نش بچائی اللہ تعالی وَأَحْسَنُ لِلْفُرْجِ بے کری اللہ تعالیٰ چونی شرم گھس امی نکاح کی برکت حفاظت مانا گو بدکاری نشتی بچائی حضرت رب العالمین ات حدیث اس مذکر نکھوک یم زفہد بیان محمد الرسول اللہ صلی اللہ علیہ وسلم نکاح یتی عبادت تج چھو نکاح گنہو نش بچنک ذریعہ انسان چھو نکاح ذریعہ بچن کم نش آخ بد نظری نش بیشو بدکاری نش تے بچن اللہ تعالیٰ بچوئن تماماً ام نش آمین یا رب العالمین یتی نکاح گنہو نش بچنک چھو ذریعہ تج چھو نکاح اومد بیان کرن یشو باعث تکمیل ایمان امی نکاح کی برکت چھو اللہ تعالیٰ تندس ایمانس تکمیل اسوات ناو اس کے شو نکاح سمجھمت اشو نکاح سمجھمت لڑکا شو خاندر کارون امی شو گر واجن ان گر وین چھو دون تے امسی لیون تے امسی اندرم کم تے امسی نبرم کم تے امسی زمینداری تے امسی وڑ کماوین تے امسی اشو نکاح یہ سمجھمت اگر چھ کوڑی منز گسن یم صفت آسن سا گس کم تی کارن تتھ منز چھنا اعتراض
صحابہ ہن یم گرواجن آس تم تہ آس کم کام من چھن اعتراض مگر کل نکاح یتوی سمجھن یہ حماقت نبی رحمت فرمو صلی اللہ علیہ وسلم فرموک نکاح چھ باعث تکمیل ایمان امی نکاح کی برکت چھ رب کائنات تہندس ایمانس کرن مکمل تہند ایمان چھ نکاح سۭتۍ مکمل گژھن حدیث کور بیان رسول اکرم صلی اللہ علیہ وسلم فرمو یل نوجوان چھ نکاح کرن رب کائنات چھ اسن نصف ایمان کرن نکاح کی برکت مکمل گوئی نکاح کرن سۭتۍ چھ اکس انسان سن نصف ایمان مکمل گژھن ات رود نصف باقی صحابو کور عرض تمہ خاطر کیا پز کرن تمہ خاطر پز کرن کھوچن پز ذات ذوالجلال حضرت اللہ تہ پز رب سن تقوا کرن اختیار سہ نصب گھہ اللہ تعالیٰ سن تقوا اختیار کرت حاصل نکاح ست گھہ نصب ایمان حاصل رب سن تقوا اختیار کرن ست گھہ نصب ایمان حاصل یت پٹھ وات تہند ایمان تکمیلس گو یت نکاح عبادت تت چھ نکاح گنہو نش بچنک ذریعہ یت نکاح گنہو نش بچنک ذریعہ تت کورک بیان نکاح چھ باعث سکون سبحان اللہ فرموک نکاح چھ باعث سکون مگر یلی یت نکاح چھ کرن گڈ اگر تہ عمومی کنس خاندر والس پرسو دپیوس ہے اس ون تو ژ نکاح پتہ کیا چانی زندگی دپی ہے صرف پریشانی ہے بایا کن پان چھ شہزاد نکاح کر زن نکاح پتہ چھ صرف پریشانی کیا اس کیا نکاح سمجھ مو سرور و شہر اش دپن یہ رتک مزہ ہے رتک مزہ یہ دون ترین رتن ہن مزہ تو بس لزوم مہر اش نکاح سمجھ مو شاید مہر چادائی گی گموم دہرن پت پور زندگی پریشانی ہے اش یہ سمجھ مت نکاح مگر کتاب و سنت کے شو نکاح کرن بیان کتاب و سنت کرن بیان دپن نکاح چھ باعث سکون مگر یل یت کنس پرسو تو نکاح بعد چن زندگی دپی صرف پریشانی ہے صرف تکلیف ہے صرف ٹینشن شڑن ہن تفریق خاندارنی ہن تفریق والدین ہن تفریق ات حض نکاح بعد چھ زندگی لگن تاونس اش یہ ونن اللہ بچائے مگر کتاب و سنت کرن بیان محمد الرسول اللہ صلی اللہ علیہ وسلم کرن بیان نکاح چھ باعث سکون نکاح چھ باعث سکون نکاح سۭتۍ چھ انسان زندگی ہن سکون حاصل گژھن مگر یہ چھ نکاح کرن پتہ سکون راون کیاز اس ما چھ نبوی اصولن پیٹھ عمل کتاب و سنت یم اصول اس دیون چھ ازدواجی زندگی گزارنی تمن پیٹھ چھن اس عمل اوی چھ سانی خطرہ نکاح باعث پریشانی مگر قرآن و سنت کرن بیان نکاح چھ باعث سکون نکاح سۭتۍ چھ زندگی منز سکون یوان نکاح سۭتۍ چھ زندگی منز مٹھاس یوان نکاح سۭتۍ چھ زندگی میٹھ بنان زندگی اندر چھ انسان میچھر لبن نکاح کی برکت نکاح چھ باعث محبت نکاح کرن سۭتۍ چھ انسانس محبت حاصل محبت حاصل گژھان پرسو امت چھ ماجہ حضرت عائشہ صدیقہ رضی اللہ عنہا تمس پرسو دپوس تہندس گھرس من کیا محبت اس تہندس گھرس من کیا الفت اس امت چ موج عائشہ رضی اللہ تعالیٰ عنہ کرن بیان دپن بس بان تی چھلن بس گھرس ڈون تی لیون تی بس گھرس اندر غذا تیار تی کرن مگر مے چھ یمو چشمو وچھمت یل بان مانجن مانجن اسس تھکن بان چھلن چھلن اسس تھکن مے اس پانی بان دیون مانجت محمد الرسول اللہ صلی اللہ علیہ وسلم یل ڈون ڈون اسس تھکن مے اس پانی ڈوت دیون محمد الرسول اللہ صلی اللہ علیہ یہ محبت نکاح باعث محبت گرواجن سۭتۍ محبت اسنس رشتس سۭتۍ محبت اولادن سۭتۍ محبت یہ باعث محبت عائشہ دپن مے اوس ڈوت دیون محمد الرسول اللہ مے چھ بوے عشرت صاحب یتن بوزن یل یمن اصولن پیٹھ عمل کر سکون زندگی کرس رب عطا انشاء اللہ مولانا مبارکی ونن اوی پنن اشعارن اندر کیا ونن حجر سڈونس نالان شرنس گر کامی کرنس
قربان لگهاس شبسنا اس وندهو سری پنن زو محمد رسول الله زو تجان کرهو قربان رسول اکرم صلی الله علیه وسلم حجر سڈونس نالان شیرنس گر کامی کرنس قربان لگهاس الف است حیس میم است دالس حرفس حرفس قربان لگهاس یتوی ہوت ن رات کیت وٹنس تہجد پرنس منگ منگ کرنس قربان لگهاس اش وریس مز ماہ رمضان اس اندر وتھن صبح پت کہاں رتن اللہ تعالیٰ ہس منتھی پت بہہ بج تام لیف تراون کہاں رتن مگر محمد رسول اللہ صلی اللہ علیہ وسلم سہرن گھن بے دار روز ہندس مزمس حصس من گھن بے دار امت موج آئی شکرن بیان تیوت طویل سجد تو قیام کرن محمد الرسول اللہ صلی اللہ علیہ وسلم میان چشماس وچھن پائے مبارکن سورم مبارک حسن بس عرض کرن تھی کیا چھو پنس پانس یو تکلیف دیون یا رسول اللہ صلی اللہ علیہ وسلم اہن حظ ربن کور اعلان سے متعلق قرآن سمجھ رب دپن مے کر تھی پتم تو بروہم ساری ختم امہ باوجود کیا چھو تھی پانس تکلیف دیوان ورم چھو کھسن پائے مبارک عائشہ سے فرماون عائشہ کیا چھک نہ یژھن نبی رحمت گوس رب سن بنن شکر گزار یژھن چھکا سس کرن عرض اہن حظ کیا جی اس تو گوسو بنی رب سن شکر گزار عرض اسس کرن عائشہ دل دی شکر گزاری کرن محمد الرسول اللہ صلی اللہ علیہ مولانا مبارکی ونن رحمت اللہ علیہ رات کی تو اتنس تہجد پرنس منگ منگ کرنس قربان لگہاس می مست حیس می مست دالس حرفس حرفس قربان لگہاس بانو سم دیون مجت محمد الرسول اللہ ڈویتھو سم دیون محمد الرسول اللہ بوس ساسن اثر بعد آرامس ام پتو شام پت پن سجر مبارک تسمز تشریف انن محمد الرسول اللہ صلی اللہ علیہ وسلم میس وچن آرامس میس بیدار کرن پانے اس دست مبارک کوٹ مانڈن پانے اس چٹ کرن تیار گزاوز گسن تیار میس دیون آلو عائشہ بیدار گس گزا تھوئی تیار کرت محمد الرسول اللہ صلی اللہ علیہ وسلم نکاح بائی سے محبت یہ محبت اس نے صرف امسی ہوت گھر واجن سب کی یہ پانے دیون گو دپن می اس نے زند گھر واجنن پر رشک گسن مگر یہ سمت چ موج می دنیا درم سس سیدہ طاہرہ حضرت خدیجہ کبرہ رضی اللہ دپن تمس پر اس میں رشک گسن حالانکہ سس نے زند سس یم دنیا درم مگر می اس تمسی پر زیادہ رشک گسن یل عائشہ رضی اللہ تعالی عنہ سوال کرن والو سوال کر سموجے دنیا مز درم سس تمس پٹ کیا جو سی رشک گسن امت چ ماج جو جواب دپن یل شام پت اس پن سجرس اندر تشریف انن محمد الرسول اللہ صلی اللہ علیہ وسلم اگر خوش آسی اگر دوہل خوشی آسی میلی مز نبی رحمت شام پت خوش آس رویس پٹ بشاشت آس می اس ونن عائشہ کاش امت چ موج خدیجہ زندہ سن آز بائی ہس پنن یہ خوشی محمد الرسول اللہ کن دس حالات آسن بڑ سخت اور عربک حالات چھو تو زانن کنڈی سڑکن پر بچھاو تکلیف دن نبی رحمت مرمچن جانورن ہز اوجدی انن تو سلائن پشت مبارکس اتک تکلیف پام بربل ون حکارات کرن نبی رحمت علیہ السلام پتہ اس کن دو آسن سٹھا پریشان دل ملول اس آسن یل شامن حجر مبارکس مزن تشریف میوس روئی کی کیفیت تلی فکر ترن آز چھ پریشان رسول اکرم صلی اللہ علیہ وسلم کیا خاص صلہ نیر کیا اس ونن عائشہ کاش مین خدیجہ زندہ سن آز بائی ہس پنن یہ غم محمد الرسول اللہ
کرواجنن سۭتۍ محبت رسول اکرم صلی اللہ علیہ وسلم سۭتۍ ییٚلہِ بکر عید ٲس واتان عید الاضحیٰ ذبح کرن وول اوس جانورس کران ذبح قۄربان اوسُس کران أمِس ٲسۍ ونان ذبح کرن والیا مازٕ منٛز تھٲیزِ گۄڈنیُک حِصہٕ خدیجہ سٕنٛدٮ۪ن سہلِیَن نِکاح چھُ بایہِ سے محبت نِکاح چھُنہٕ بایہِ سے نفرت بایہِ سے عداوت بایہِ سے لڑٲے بایہِ سے جگڑٕ بایہِ سے فِتنہٕ نِکاح چھُنہٕ بایہِ سے فِتنہٕ محلہٕ وٕچھ تماش علاقہٕ وٕچھ تماش پِتٕرۍ وٕچھن تماش رِشتہٕ دار وٕچھ تماش گام وٕچھ تماش بٔستی وٕچھ تماش نِکاح چھُنہٕ بایہِ سے فِتنہٕ تہٕ بایہِ سے لڑٲے نِکاح چھُ بایہِ سے محبت یِتھٕے پٲٹھۍ فرموُکھ نِکاح ییٚتہِ بایہِ سے محبت نِکاح ییٚتہِ بایہِ سے سکوٗن نِکاح چھُ بایسہِ حصوٗل تقوا نِکاح سۭتۍ چھُ اِنسانَس تقوا حٲصِل گژھان مگر بدقٕسمتی کۭژاہ چھِ سٲنۍ اَسہِ چھُ نِکاح ویٖزی تقوا راوان نِکاح ویٖزی چھُ اَسہِ تقوا راوان نِکاح چھُ بایسہِ حصوٗل تقوا مگر اَسہِ چھُ نِکاح ویٖزی پرہیزگٲری راوان اَسہِ چھُ نِکاح ویٖزی یہِ کِردار راوان وٕچھو تُہۍ سٲنۍ نِکاح أسۍ چھا لَبَن کُنہِ جایہِ تقوا چھُ نظرِ گژھان اللہ تعالیٰ سُنٛد خوف چھُ نظرِ گژھان ٹینٛٹ ڈیکوریشن گیٚوُن نَژُن أسۍ ٲسۍ بۄنہٕ کَنۍ بِہِتھ أسۍ ٲسۍ چاے چیٚوان اَسہِ آو کُس تانۍ آلوَس پٔژھۍ حظ آیہِ أسۍ گٔے أسۍ روٗدۍ بے خبری اَنٛدر مگر کینٛہَن جایَن چھُ الحِفظُ وَالاَمان جوہر نگر چھُو تۄہہِ سٲری زانان بہٕ اوسُس کینٛہہ ٹایم برونٛہہ تَتہِ خۄطبَے نِکاحَس مہرازَس اوس مغرِبَس پٮ۪ٹھ وقت یِم چھِ مےٚ اَثر پٮ۪ٹھٕے فون کَران مولوی صٲب جلدی وٲتۍزِ بہٕ ووتُس مغرِب تہِ برونٛہٕے مےٚ دوٚپ یِم چھِ ییٖژ ایمَرجَنسی کَران شاید واتہِ مہراز وقتَس پٮ۪ٹھٕے بہٕ ووتُس مغرِب برونٛہٕے بہٕ چھُس پرٛاران یوٚتام 10 بجے بہٕ چھُس فاقَے دُہُک مےٚ دوٚپ یِمَن شامَن مےٚ بہٕ نیرٕ مےٚ دِیِو تُہۍ اِجازت ژیر گوٚو یِمو کوٚر اِسرار چوٗنٛکہِ کورِ مٲلۍ کوٚر اِسرار أمۍ دوٚپ مولوی صٲب کینٛہہ مِنَٹ کٔرِو صبر پرٛاران پرٛاران گوٚوُس بہٕ مہرازو 12:30 ییٚلہِ 12:30 آو اَمہِ پَتہٕ کٔر أمۍ 10-15 مِنٹَن آتش بٲزی نٮ۪بر کٔنۍ یہِ چھُ بنٛگول پھاٹناوان ٹاس پھاٹناوان ژاو اَنٛدر تقریٖباً 12:30 چھُس بہٕ ووٚتھُس بہٕ خۄطبَے نِکاح دِنہٕ خٲطرٕ اور پَتہٕ ووٚن مےٚ تٔمِس مےٚ دوٚپمَس یہِ چھا عدل یہِ چھا اِنصاف اَکھ چھُس بہٕ صُبح پٮ۪ٹھ ژےٚ پرٛاران مغرِب پٮ۪ٹھ چھُسَے ژےٚ بہٕ پرٛاران کَم اَز کَم 6 گَنٹہٕ ہٮ۪تھ بیٚیہِ آوُکھ ژٕ اوٚڑ اور ژاوُکھ تہِ کَران کَران یِنہٕ شایا نِشان چھُ یہِ چھا دیٖن یی چھا طٔریٖق یی چھا کِتابو سُنتُک پیغام یی چھا پیغام محمد رسول اللہ صلی اللہ علیہ وسلم بَڑٕ دِل گوٚو خۄش وللہ اللہ تعالیٰ کٔرنو برکت یَتھ نِکاحَس اَنٛدر خۄش تہٕ خۄشحال تھٲینو اللہ تعالیٰ ییٚمِس چھِ ضروٗرت تاکہِ یہِ پیغام گژھِ عام یہِ میسیج گژھِ عام نوجوان کَرن کوٗشِش نِکاح بَناوَن تِم سادٕ نِکاح کَرن تِم اِسراف وَرٲے نِکاح کَرن کَمَس خرچَس پٮ۪ٹھ یَتھ تُہنٛدِس پَرے پوٗرِس منٛز اوسُس بہٕ خۄطبَے نِکاحَس قریٖبن اوس نِکاحَس بَجٹ اومُت 60 لَچھ اہن حظ اَسہِ چھُنہ تِمن ہُنٛد تہِ سونٛچُن یِمن 60 ساس تہِ چھِ اینوَل اِنکَم یِمن بٔچی چھِ مٔنٛزۍ اَتھ دٲرِتھ مگر خٔریٖدار چھُنہٕ نوٚن خٔریٖدار چھُنہٕ نوٚن کِہینۍ نِکاح چھُ بایسہِ حصوٗل اَسہِ گژھِ نہٕ نِکاح کِس موقعس پٮ۪ٹھ تقوا راوُن کیٚنٛہہ اَسہِ گژھِ نہٕ پرہیزگٲری راوٕنۍ کیٚنٛہہ اَسہِ گژھِ نہٕ دیٖن راوُن دیٖن گژھِ تہِ راوُن دَپان اِمام شافعی رحمہ اللہ برونٛہہ کَنہِ اوس اکھ صاحب غذا کھٮ۪وان أمۍ لوگ ترٛیشہِ بانَس دٔچھُن اَتھٕ آز چھُ اَسہِ تہِ معموٗل بَنومُت ییٚلہِ اَسہِ چھُ آسان بَتہٕ کھیوٚن بوٚڑ بانہٕ چھُ بٔرِتھ یِوان مگر اَتھ گِلاسَس چھِ أسۍ بَرنَس کھوژان دَپان یہِ تُلِو خۄش اَتھ گِلاس گژھِ نہٕ بٔرِتھ یُن اَہن یوٗت بوٚڑ بانَے آو بٔرِتھ گِلاس تہِ ییٚتٮ۪ن بٔرِتھ پَرواے کیٛاہ چھُ دَپان نہ حظ گِلاس گژھِ نہٕ بٔرِتھ یُن یہِ چھُ بے ادبی أمۍ شخصن تُل یہِ حظ دوٚپ کھوٚڑ اَتھ تُلُن ترٛیش ہیٚژٕن چیٚنۍ اِمام شافعی رحمہ اللہ رُکو فرمٲیِس دوٚچھنہِ اَتھ چھِ أمۍ کوٚر عرض گِلاس حظ یی بٔرِتھ بانہٕ حظ یی بٔرِتھ فرمٲیِس بانہٕ یِن بٔرِتھ مگر دیٖن گژھِ نہٕ بٔرِتھ یُن دیٖنَس کَر حِفاظت اَسہِ پَزِ دیٖنَس حِفاظت کَرٕنۍ ییٚتھٮ۪ن موقعن ییٚمِس یہِ وَنُن آسہِ سُہ تہِ ؤنِن محلہٕ ؤنِن ہے خاندَر چھُ شُبَن وَنوَن سۭتی مَیَت چھُ شُبَن وَدنہٕ سۭتی یہِ چھا دیٖن یہِ چھُنہٕ دیٖن یہِ چھا حدیٖث یہِ چھُنہٕ حدیٖث یہِ چھُ پانَے اَسہِ گٔڑمٕژ یہِ کَتھ یہِ چھُنہٕ کِتابو سُنت یہِ چھُنہٕ قُران یہِ چھُنہٕ حدیٖث یہِ چھُ پانَے أسۍ وَنان نہ سادگی سانٕے چھُ خاندَر شُبَن اِسراف وَرٲیی چھُ خاندَر شُبَن أتھۍ منٛز چھُ برکت أتھۍ منٛز چھُ خٲر اللہ تعالیٰ کٕنِنۍ یَتھ منٛز تہِ خٲر آتا اللہ تعالیٰ بَنٲیِن یَتھ نِکاحَس تہِ بایسہِ برکت اللہ تعالیٰ تھٲیِن أمِس میٛٲنِس بٲیِس پَننِس حِفاظتَس اَنٛدَر أمِس میٛانہِ ہمشیرَس کٔرِن اللہ تعالیٰ پَنٕنۍ حِفاظت چوٗنٛکہِ حالات ملحوٗظِ نظر تھٲوِتھ وقت ملحوٗظِ نظر تھٲوِتھ کوٚر اِختِصارَن یِم کیٚنٛہہ کلمات تُہٕنٛدِس خدمَتَس اَنٛدَر عرض رۄبَس کٔر دُعا یہِ اَسہِ صحیح تَتھ پٮ۪ٹھ دِیِن رۄب عمل کَرنُک توفیٖق یَتھ
یتھ اندر خطا گو سہو گو سہ میانی طرف شیطان سن طرف تت کرن اللہ تعالی در گزر تو تی کرزو در گزر یت پر زن تو سری چھو زانن 24 ربیع الاول 1433 ہجری بمطابق از کچ موسس سرکری 3 اکتوبر زساست اکو تو بعد نماز عشاء سپد محترم بشیر احمد ڈار ولد غلام رسول ڈار نیم وحدت کالنی چاڑورا سندر چھ روزن یہندس دولت خانس پٹھ یہ نکاح مجلس منعقد یزن اصالتن اس ات اندر اس سون نا کہ محترم برادر عشرت مقبول بٹ ولد محمد مقبول بٹ یم چھ شاہ پورا واتورا بڈگیم سندر روزن یم یمن اوڑ چھ شاہد سویت محمد مقبول بٹ ولد عبد الاحد بٹ یم تہ چھ ات بستی اندر روزن شاہ پورا واتورا یم واتن سنس برادرس والد محترم بیاخ شاہد چھ یمن سویت نذیر احمد ڈار ولد غلام احمد ڈار یم چھ پانزن سوڑرس اندر روزن تہ یم چھ یمن بطور شاہد نذیر صاحب چھ یتی موجود الحمد للہ یہ زن سن ہمشیر اس منکوہ اس ام سے سرفی عامس من مہرین ون تبسم بشیر ڈاکٹر بشیر احمد ڈار یم وحدت کالنی چوڑر بڈگیم سند روزن سانی ہمشیر طرف یم وکیل محترم اس ولی محترم محترم بشیر احمد ڈار ولد غلام رسول ڈار یم وحدت کالنی چوڑر سند روزن رشتہ کن واتن سانی ہمشیر اس والد محترم سانس وکیل محترم اس یم شاہد شاہد اول منظور احمد ڈار ولد محمد اکرم ڈار یم بادی پورہ چوڑر سند روزن نذیر احمد کھانڈے ولد محمد عبد اللہ کھانڈے یم پنزی پورا چوڑر سندر روزن ساری چھنا موجود یتی الحمد للہ یم زن منکو حسن طرف ولی محترم چھ محترم بشیر احمد ڈار ولد غلام رسول ڈار یم وحدت کالنی چوڑر سندر چھ روزن شاہدن ہند موجودگی مز پرسن یسن اللہ تعالی سندی یسن سوئی رسول اکرم صلی اللہ علیہ وسلم سندی طریقہ مبارک سوئی تبسم بشیر ڈاکٹر بشیر احمد ڈار یم وحدت کالنی چوڑر سندر چھ روزن یہن نفس زوجیت او تہند ولایت سوئی بخشن عشرت مقبول بٹ ولد محمد مقبول بٹ یم شاہ پورہ وحتورا بڈگیم سندر روزن محترم بشیر صاحب بیو دی مہر 15,67,692 روپیہ یتھ اندر زن 15,67,692 بصورت زیورات 50,000 نقدی تو چھو بخشن الحمد للہ سمع الحمد للہ محترم منظور احمد ڈار نذیر احمد کھانڈے صاحب اتھ تلو تھوت کتہ چھو تو چھا شاہد اتھ پہ الحمد للہ سمع الحمد للہ یم زن سن ناکہ محترم برادر عشرت مقبول بٹ ولد محمد مقبول بٹ یم شاہ پورہ واتورا بڈگیم سند روزن شاہدن ہند موجودگی مز پرسن یسن اللہ تعالی سند یسن سوت رسول اکرم صلی اللہ علیہ وسلم سند طریقہ مبارک سوت ولی محترم سند ولایت سوت دون شاہدن ہند شہادت سوت تبسم بشیر ڈاکٹر بشیر احمد ڈار یم وحدت کالنی چوڑر بڈگیم سند چھ روزن یہند نفس زوجیت آو تہندس زوجیت سندر بخشن بعیو دی مہر 15,67,692 بصورت زیورات 50,000 نقدی یہ سوری وصول سپدیو برادر عشرت صاحب تو شز قبول کرن الحمد للہ سمع الحمد للہ محمد مقبول بٹ نذیر احمد ڈار صاحب اتلو تھوت کت چھو تو شاہد اتھ پہ بارک اللہ لک و بارک علیک و جمع بینکما فی خیر اللہم صلی علی محمد و علی آل محمد کما صلیت علی ابراہیم و علی آل ابراہیم انک حمید مجید اللہم بارک علی محمد و علی آل محمد کما بارکت علی ابراہیم و علی آل ابراہیم انک حمید مجید